شہر قرآن، شہر صیام۔ رمضان، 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 رمضان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی والصلاة والسلام علی نبی المصطفیٰ نبینا محمد وآلہ وصحبہ اجمعین۔ اما بعد، قال اللہ تعالی وتبارک فی الفرقان الحمید والقرآن العظیم بعد اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ولا تباشروهن وأنتم عاكفون في المساجد۔ وقال النبي صلى الله عليه وسلم: إذا أراد الله بعبد خيرا استعمله، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين. آمين يا رب العالمين. سامعین و ناظرین، اللہ تعالیٰ کٔرِن ماہ رمضان چہِ روزٕ قبوٗل، بیٚیہِ کٔرِن اللہ تعالیٰ پننِس خیر و برکتس اندر جاے، پننِس رحمت و مغفرتس اندر جاے، بیٚیہِ رٔچھِن تمام انسٲنیتس وبا نِش پروردگار، مسلمانن کٔرِن پننہِ رحمتُک خاص نزول۔ أسۍ چھِ الحمدللہ رب العالمین ماہ رمضان کِس ٲخری عشرس اندر دٲخل سپدن وٲلۍ۔ یتھ عشرس اندر چھِ واریاہ تِم اعمال یِم زن نہٕ عام ؤریس اندر چھِ مسلمانن نِش نظرِ یِوان کینٛہہ۔ یِمن اعمالن منٛز چھِ اکھ اہم عمل، سُہ گوٚو اعتکاف۔ اعتکافُک معنی گوٚو رُکنے کے، پنُن پان رُکاوُن۔ یہِ گوٚو لغوی طور معنی۔ اصطلاحی طور گوٚو معنی عبادت کی نیت، رضائے الہی خٲطرٕ پنُن پان مخصوٗص اوقاتن اندر مسجد منٛز ٹھہراوُن، دُنیٲوی مشاغلو نِش الگ سپدِتھ صرف عباداتن اندر پنٕنۍ لحظات و لمحات بسر کرٕنۍ۔ یہِ گوٚو اعتکاف۔ تۄہہِ سارنٕے آسہِ معلوٗم کہِ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ زندگی مبارکہس اندر برابر انتقالس تام اعتکافس منٛز دِوان پنٕنۍ ذاتِ مقدس پیش کٔرِتھ۔ عبداللہ بن عمر رضی اللہ عنہما کرن بیان موطا کہِ حوالہٕ، كان يعتكف العشر الأواخر من رمضان۔ ٲسۍ کران اعتکاف محمد رسول اللہ صلی اللہ علیہ وسلم رمضان کِس ٲخری عشرس اندر، رمضان کٮ۪ن ٲخری 10 دۄہن اندر۔ بخاری شریفس اندر عائشہ الصدیقہ الطاہرہ رضی اللہ تعالیٰ عنہا کرن بیان، أن النبي صلى الله عليه وسلم يعتكف العشر الأواخر من رمضان حتى توافاه الله ثم اعتكف أزواجه من بعده۔ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم ماہ رمضان کِس ٲخری عشرس اندر، یعنی ٲخری 10 دۄہن اندر اعتکافس اندر دِوان پنٕنۍ ذاتِ مبارک پیش کٔرِتھ، برابر توٚتام یوٚتام تِمو وفات لوٚب، یوٚتام تِمو موتس سۭتۍ ملاقات کوٚر۔ امہِ پتہٕ فرماوان عائشہ، ثم اعتكف أزواجه من بعده، امہِ پتہٕ آسہٕ ازواج مطہرات رضوان اللہ تعالیٰ علیہن، یعنی امت چہِ ماجہِ آسہٕ امہِ پتہٕ برابر اعتکاف کران۔ سنن ابن ماجہ کِس 1781مِس حدیث نمبرس اندر وننہٕ آمُت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما سٕنٛد روایت، أن رسول الله صلى الله عليه وسلم قال في المعتكف: هو يعتكف الذنوب ويجرى له من الحسنات كعامل الحسنات كلها۔ ییٚمہِ ساتہٕ تہِ محمد رسول اللہ صلی اللہ علیہ وسلم معتکف ٲسۍ سپدان، ییٚمہِ ساتہٕ تہِ پیغمبر کریم صلی اللہ علیہ وسلم اعتکاف ٲسۍ کران، فرماوان چھِ، اعتکاف چھِ ییٖژاہ عظیٖم عمل، پروردگار چھُ أمِس معتکف سٕنٛدۍ گۄناہ معاف کران امہِ عملہِ ہٕنٛدِ برکت، اور بیٚیہِ چھُ اللہ تعالیٰ أمۍ سٕنٛدِ خٲطرٕ تھاوان حسنات جٲری، یعنی اجر و ثواب جٲری۔ سُہ کوٗتاہ چھُ؟ اَڑٮ۪ن احادیثن اندر چھُ برابر چھِ اللہ تعالیٰ یِمن 10 دۄہن أمۍ سٕنٛدِ خٲطرٕ تھاوان پروردگار حسناتن ہُنٛد ثواب جٲری و سٲری۔ اوے چھُ طبرانی فی معجم الکبیر کہِ حوالہٕ آمُت، عبداللہ بن عباس رضی اللہ تعالیٰ عنہما سٕنٛدِ روایت، فرماوان، "من اعتکف یوما ابتغاء وجہ اللہ"، یُس صرف زندگی اندر اللہ تعالیٰ سٕنٛدِ رضامندی خٲطرٕ أکِس دۄہس چھُ اعتکافس منٛز دِوان پنٕنۍ ذات پیش کٔرِتھ، "جعل اللہ بینہ و بین النار ثلاث خنادق"، أمِس تہٕ نارِ جہنمس درمیان چھُ پروردگار ترٛےٚ خندق کران مٔنٛزۍ کھڑا۔ ترٛےٚ خندق کران مٔنٛزۍ کھڑا، یِمن أکِس أکِس خندقس، أکِس أکِس کھۄڈس چھِ آسان تیوٗتاہ فٲصلہٕ۔ "کل خندق ابعد مما بین الخافقین"، یعنی یوٗتاہ مشرقس تہٕ مغربس چھُ پانہٕ ؤنۍ فٲصلہٕ، ییٖتیٛاہ چھِ ترٛےٚ خندق أمِس أکِس دۄہس اعتکاف کرن وٲلۍ سٕنٛدِس حقس اندر یِوان کھڑا کرنہٕ، یِم أمِس نارِ جہنم نِش چھِ دوٗر تھاوان۔ اکھ خندق چھُ مراد مشرق پٮ۪ٹھ مغرب تام۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، طبرانی تہٕ بیہقی کہِ حوالہٕ علی بن حسین رضی اللہ تعالیٰ عنہ، حضرت حسین رضی اللہ تعالیٰ عنہس نِش روایت کران، قال رسول اللہ صلی اللہ علیہ وسلم، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، "من اعتکف عشرا فی رمضان"، یُس 10 دۄہن برابر اعتکاف چھُ کران، ٲخری عشرس اندر چھُ اعتکاف کران، "کان کحجتین و عمرتین"، أمۍ سٕنٛدِس نامہ اعمالس چھُ دۄن حجن ہُنٛد ثواب لیکھنہٕ یِوان، دۄن عمرن ہُنٛد ثواب لیکھنہٕ یِوان۔ مسلمانو، یہِ چھِ تیٖژ عظیٖم عمل۔ اتھ عملہِ اندر چھُنہٕ زٕہٕے تہِ پیغمبر کریم صلی اللہ علیہ وسلم ہاو پننِس وفاتس تام پنٕنۍ ذاتِ مبارک الگ تھٲومٕژ، بلکہِ ٲسۍ ازواج مطہراتن تہِ اتھ بارس اندر تاکید کران۔ نبی رحمت صلی اللہ علیہ وسلم پننِس اُمتس تہِ گٔے تاکید کران۔ اگرچہ یہِ محلس منٛز اکھ بیہنہٕ سۭتۍ تمامن ہٕنٛدِ طرفہٕ چھُ یہِ حق نکھٕ وسان، مگر انفرٲدی طور پزِ مسلمانن امیُک زیادٕ اہتمام کرُن، کیازِ یہِ چھِ سُہ عمل ییٚمہِ ذٔریعہٕ اللہ تعالیٰ وعدٕ چھُ کران أمِس اعتکاف کرن وٲلِس، ییٚمِس أسۍ معتکف چھِ ونان، أمِس چھُ نارِ جہنم نِش الگ تھلگ تھاونُک وعدٕ کران ربِ کائنات۔ میانیو عزیزو، میانیو شفیقو، وننہٕ چھُ یِوان رسول اکرم صلی اللہ علیہ وسلم ٲسۍ 20 رمضان ییٚلہِ دۄہس اوس آسان، یعنی 20ہِم دۄہ ییٚلہِ دۄہس اوس آسان، غروب آفتاب برونٛٹھ ٲسۍ مسجد منٛز داخل گژھان جناب نبی برحق صلی اللہ علیہ وسلم۔ البتہ تھاوان اعتکافس بیہنہٕ وٲلۍ یاد، یِمن چھُ مغرب برونٛہہ برونٛہہ گژھُن اتھ مسجد شریفس اندر، ییٚتہِ یِمن ارادٕ تہٕ نیت آسہِ اعتکاف کرنُک، تتھ اندر دٲخل۔ امہِ پتہٕ عائشہ رضی اللہ تعالیٰ عنہا فرماوان، ترمذی، ابو داؤد کہِ حوالہٕ، کان رسول اللہ صلی اللہ علیہ وسلم اذا اراد ان یعتکف، ییٚلہِ پیغمبر صلی اللہ علیہ وسلم ارادٕ ٲسۍ کران اعتکافس بیہنٕچ، صلی الفجر ثم دخل فی معتکفہ، امہِ پتہٕ ٲسۍ گۄڈٕنیتھ نمازِ فجر ادا کران۔ پتہٕ یُس تِہنٛدِ خٲطرٕ سۄ جاے چھِ مخصوٗص یِوان بناونہٕ، یتھ أسۍ ونان چھِ حُجرٕ، یتھ أسۍ ونان چھِ یِہنٛدِ خٲطرٕ مخصوٗص جاے آسٕنۍ، یتھ أسۍ حُجرٕ چھِ عام اصطلاحس اندر ونان، عام زبٲنہِ اندر ونان۔ شامہٕ برونٛہٕے چھُ یِمن، غروب آفتاب برونٛہٕے چھُ یِمن مسجد اندر دٲخل گژھُن۔ اور راتس چھِ عبادات کرنہِ، راتس چھِ ذکر و اذکار کرٕنۍ، راتس چھِ نماز پرٕنۍ، راتس چھِ تلاوت کرٕنۍ، راتس چھُ درود شریف پرُن، راتس چھُ ذکر و اذکارس اندر پنُن پان پیش کرُن، راتس چھُ قیام اللیلس اندر پنٕنۍ ذات پیش کرٕنۍ۔ امہِ پتہٕ یُس زن رسول اللہ صلی اللہ علیہ وسلم سُنٛد اسوہ مبارک چھُ، تِم کیٛاہ ٲسۍ کران؟ صلی الفجر، یُتھُے نمازِ فجر ٲسۍ ادا کران، ثم دخل فی معتکفہ، امہِ پتہٕ ٲسۍ دٲخل گژھان اتھ حُجرس اندر۔ اگر تُہۍ یژھان چھِو أسۍ کرو پوٗرٕ سُنتس پٮ۪ٹھ عمل، اگرچہ اتھ بارس اندر تُہۍ بوقتِ ضروٗرت، تۄہہِ آسہِ قرآن شریف کڑُن، تۄہہِ آسہِ تریشہِ گِلاس چیوٚن، تۄہہِ آسہِ چایہِ دام چیوٚن، تۄہہِ آسہِ کانٛہہ ضروٗرت یۄس زن تۄہہِ پننہِ زندگی اندر محسوٗس سپدِ اتھنس، اگر تُہۍ اتھ حُجرس کُن نِیِو تہِ تشریف، مگر امہِ ساتہٕ آسہِ نہٕ تۄہہِ یہِ نیت کینٛہہ کہِ بہٕ ژاس بنیت اعتکاف اتھ حُجرس اندر، تُہۍ کٔرِو ارادٕ باضٲبطہٕ طور اژنہٕ وِزِ بہٕ ہسا اژٕ بنیت اعتکاف اتھ حجرس اندر، انشاءاللہ نمازِ فجر ادا کرنہٕ پتہٕ۔ یِہوٚے چھُ صحیح طریٖقہٕ روٗدمُت اعتکاف کرنُک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، یاد تھٲیزیو، امہِ اعتکاف خٲطرٕ چھِ ژور بُنیٲدی شرط، بلکہِ پوٗنٛژِم تہِ رلٲوہُس تُہۍ۔ پانٛژھ بُنیٲدی شرائط یِم زن اعتکاف خٲطرٕ چھِ۔ شرط گوٚو یُس لازمی چھُ أکِس انسانس پوٗرٕ کرُن، ییٚمہِ بغٲر عبادت چھنہٕ قبوٗل کینٛہہ، ییٚمہِ بغٲر عبادت چھنہٕ مکمل کینٛہہ، ییٚمہِ بغٲر عبادت چھنہٕ بارگاہِ الہیس اندر منظوٗر کینٛہہ۔ امہِ اعتکاف خٲطرٕ چھِ پانٛژھ بُنیٲدی شرائط۔ گۄڈٕنیتھ چھُ، یہِ گژھِ مُسلمان آسُن۔ الحمدللہ، أسۍ سٲری چھِ مُسلمان۔ نمبر 1۔ نمبر 2، أمِس گژھِ اِرادٕ آسُن، مغرب برٛونٛہہ برٛونٛہہ گژھِ أمِس اِرادٕ آسُن، یَتھ أسۍ نیت چھِ وَنان، یہِ گژھِ أمِس مغرب برٛونٛہہ برٛونٛہہ آسُن۔ نمبر 3، یہِ گژھِ حدث اکبر۔ حدث اکبر گوٚو، یہِ گژھِ بجہِ نجاست نِش پاک و صاف آسُن۔ یہِ گژھِ حیض و نفاس نِش، اگر کانٛہہ خاتوٗن یژھِ کرُن، سۄ گژھِ حیض و نفاس نِش پاک آسٕنۍ، اور مُسلمان مرد گژھن آسٕنۍ جنابت نِش پاک۔ یِم گژھن نہٕ اتھ دوران پننٮ۪ن گرٕ بٲژن قریب گژھن وٲلۍ آسٕنۍ کینٛہہ۔ یِم چھِ بُنیٲدی شرط۔ یہِ چھُ ترٛیٚیِم بُنیٲدی شرط۔ ژوٗرِم، یہِ گژھِ عاقل آسُن، یعنی یہِ گژھِ نہٕ مجنوٗن آسُن کینٛہہ، یہِ گژھِ نہٕ دیوان آسُن کینٛہہ، یہِ گژھِ نہٕ دِمٲغی کمزوری ہُنٛد شکار آسُن کینٛہہ۔ پوٗنٛژِم، یہِ گژھِ مسجد شریفس منٛز اعتکاف یُن کرنہٕ۔ یُس زن گرن اندر از رواج چھُ بنیومُت اعتکاف کرنُک سانٮ۪ن ماجن تہٕ ہمشیرن ہُنٛد، أسۍ کرو نہٕ تِمن زیادتی ییٚمہِ لحاظ کینٛہہ کہِ تِم ونن، یہِ ہسا چھِ سانہِ خٲطرٕ نٔو کتھ۔ یہِ چھَنہٕ نٔو کتھ کینٛہہ، یہِ چھِ سۄے کتھ یۄس قرآنِ مجیدن کٔر بیان، ولا تباشروهن وأنتم عاكفون في المساجد۔ تُہۍ کٔرۍزیو نہٕ مباشرت کینٛہہ، تُہۍ گٔژھۍزیو نہٕ پننِس گرٕ بٲژس قریب کینٛہہ، ییٚلہِ تُہۍ مسجد اندر ٲسِو اعتکافس۔ قرآن چھُ نص، قرآن چھُ واضح، یہِ اعتکاف چھُ مسجد اندر، چاہے مرد آسہِ، چاہے زٔنۍ آسہِ۔ وۄنۍ کرِ کانٛہہ اتھ بارس اندر اورٕ سوال، فتنن ہُنٛد دور چھُ، تیٚلہِ کیازِ چھِ مستورات اسہِ لازمی مسجد منٛز نِنۍ؟ یہِ چھُ شرط امہِ عبادتُک۔ ییٚلہِ شرطٕے پھٕٹہِ، عبادت چھنہٕ قابلِ قبوٗل بارگاہِ الہیس اندر کینٛہہ۔ ییٚلہِ تۄہہِ باسان چھُو سانٮ۪ن بستین اندر چھُنہٕ مسجدن منٛز امہِ انداز انتظام و انصرام سانٮ۪ن مستوراتن ہٕنٛدِ خٲطرٕ کینٛہہ، تیٚلہِ چھُ تِمن یہِ شرط فوت گژھان تہٕ تِمن چھِ یہِ عبادت تیٚلہِ تُلنہٕ یِوان، تِہنٛدِ خٲطرٕ چھنہٕ تیٚلہِ یہِ لازم کینٛہہ۔ وۄنۍ یُس زن بیٛاکھ اعتکاف چھُ کرنہٕ یِوان، سُہ گوٚو نظرِ ہُنٛد اعتکاف۔ کٲنٛسہِ آسہِ دوٚپمُت، اگر مےٚ یہِ کٲم اللہ تعالیٰ کرِ عطا، اگر مےٚ یہِ مسلہٕ اللہ تعالیٰ حل کرِ، بہٕ کرٕ اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر 3 دۄہن اعتکاف، 4 دۄہن اعتکاف، 5 دۄہن اعتکاف، تہٕ تمہِ خٲطرٕ چھُ لازمی أمِس باضٲبطہٕ طور پنُن پان وفادار و وفا شعار پیش کرُن۔ مُسلمانن پزِ یہِ عشرٕ دٲخل گژھنس اندر، اعتکافس اندر تہِ پنٕنۍ ذات کرٕنۍ سٮ۪ٹھاہ زیادٕ وفادار پیش۔ جوانن چھُ بہتریٖن موقعہٕ، تِم ہیٚکن اتھ دوران قرآنِ مجیدس زٕ زٕ گردان، ترٛےٚ ترٛےٚ گردان کٔرِتھ۔ تہٕ بیٚیہِ یُس زن عام کنسپٹ چھُ کٔشیٖرِ اندر، یُس زن یہِ اعتکاف وول آسہِ، أمِس گژھِ نہٕ 24 گھنٹن اندر أچھ یِنۍ ٹُونہٕ کینٛہہ، یہِ ہیٚکہِ نہٕ آرام کٔرِتھ کینٛہہ۔ یہِ چھُ بُنیٲدی طور جہالت۔ ییٚمہِ ساتہٕ أمِس ضروٗرت محسوٗس باسہِ جسمس، مےٚ چھِ آرامٕچ ضروٗرت، یہِ ہیٚکہِ آرام تہِ کٔرِتھ۔ اگر أمِس بعضے کُنہِ ساتہٕ نٮ۪بر نیرُن ان اوایڈیبل آسہِ، یعنی أمِس آسہِ نہٕ أنٛدرٕ کنہِ باتھ روٗمُک انتظام کینٛہہ، یہِ ہیٚکہِ نٮ۪بر تہِ بوقتِ ضروٗرت نیٖرِتھ۔ یہِ ہیٚکہِ اعتکافس دوران، اگر أمِس پیوٚو ضروٗرت غسلٕچ، یہِ ہیٚکہِ غسل تہِ کٔرِتھ۔ اعتکافس دوران ہیٚکہِ یہِ کُنہِ ساتہٕ پننٮ۪ن گرِکٮ۪ن سۭتۍ رٲبطہٕ تہِ کٔرِتھ، صرف بوقتِ ضروٗرت۔ اگر أمۍ سٕنٛدِس اہل و عیالس آسہِ بعد أمۍ سٕنٛز کانٛہہ خدمت آیتن تھاونہٕ خٲطرٕ، أمۍ سُنٛد کانٛہہ معاملہٕ أمِس سۭتۍ ڈسکشن کرنہٕ خٲطرٕ، unavoidable circumstances, at that time it is permitted کہِ یہِ ہیٚکہِ پننِس اہل و عیالس سۭتۍ امہِ ساتہٕ گُفت و شنید تہِ کٔرِتھ۔ یِتھ پٲٹھۍ تُہۍ وٕچھان چھِو، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ گرٕ واجنہِ یِوان اعتکافس دوران سمکھنہِ۔ بعضے چھُ یہِ تہِ آمُت حدیثن اندر، رسول اللہ صلی اللہ علیہ وسلم اوس سرِ مبارک نٮ۪بر کُن کران تہٕ تِم ٲسۍ کنگہٕ مبارک تہِ کران۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ محلہٕ چہِ مسجد منٛز چھُ افضل اگر أمِس آسن تتہِ جمعہُک انتظام، یہِ ہیٚکہِ جمعہ خٲطرٕ جامع مسجد کُن تہِ قدم تُلِتھ۔ یُس أمِس وننہٕ چھُ یِوان، ژٕ ہیٚککھ نہٕ امہِ ساتہٕ نٮ۪بر نیٖرِتھ کینٛہہ، یہِ چھُ بُنیٲدی طور چانہِ تہٕ میانہِ علمٕچ کمی۔ بوقتِ ضروٗرت ہیٚکہِ اکہِ مسجد پٮ۪ٹھ بیٚیِس مسجد تام گٔژھِتھ، ییٚمہِ ساتہٕ أمِس جمعہ نماز آسہِ ادا کرٕنۍ۔ کمہِ ساتہٕ نیرِ؟ یہِ ہیٚکہِ دۄہلہِ تہِ نیٖرِتھ، یعنی اگر 12 بجے چھُ جمعہ لگان، 1 بجے چھُ جمعہ لگان، یوٗتاہ أمِس ٹایم مطلوب تہٕ درکار آسہِ توٚتتھ تامتھ، تمہِ برونٛہہ ہیٚکہِ یہِ پنٕنۍ گرِکٮ۪ن سۭتۍ رٲبطہٕ کٔرِتھ، تِم ہیٚکن أمِس اتھ مسجد تامتھ نِتھ تہٕ تِم ہیٚکن أمِس واپس تہِ أنِتھ۔ یِم چھِ اعتکافٕکۍ کینٛہہ بُنیٲدی مسائل، یِم زن مےٚ تۄہہِ برونٛہہ کنہِ واضح کٔرۍ۔ مےٚ چھِ پوٗرٕ وۄمید کہِ اُمتٕکۍ نونِحال یِم زن چھِ، جوان یِم زن چھِ، بُزرگ یِم زن چھِ، تِم کرن اتھ عملہِ اندر تہِ پنُن پان وفادار و وفا شعار پیش۔ تہٕ یِم تُہۍ دعا کٔرِو، تِم دعا کٔرِن اُمت کہِ حق قبوٗل۔ ییٚتہِ تُہۍ پننہِ خٲطرٕ اعتکاف وٲلۍ دعا کرن، تتہِ چھُ تِمن حق، تِم کرن ملت خٲطرٕ تہِ پوٗرٕ دعا، تاکہِ ملت چھِ وِرگٔمژِ نایہِ تہِ دی تار ذاتِ پاکہِ حضرت اللہ جل شانہ۔ تُہۍ چھِو اکہِ محلہٕ کہِ بدل آسان، محلہٕ تھوو یاد، پنُن گام تھوو یاد، پنُن علاقہٕ تھوو یاد، پنٕنۍ یہِ پتھر پیمٕژ اُمت تہِ تھوو یاد۔ اللہ تعالیٰ کٔرِنۍ یِم تُہنٛدۍ لحظات و لمحات پننہِ بارگاہہِ اندر قبوٗل، بیٚیہِ کٔرِنو سُہ سورُے ثواب تہٕ اجر عطا یُس اعتکاف وٲلۍ سٕنٛدِ خٲطرٕ چھُ اللہ تعالیٰ ہن وعدٕ کوٚرمُت بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وآخر دعوانا أن الحمد لله رب العالمين.